السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ رب العالمین، والصلاة والسلام على سید الانبیاء والمرسلین وعلى آلہ واصحابہ اجمعین۔ یقول اللہ جل وعلا بعد اعوذ باللہ من الشیطان الرجیم، ورتل القرآن ترتیلا۔ وقال النبی صلی اللہ علیہ وسلم، خیرکم من تعلم القرآن وعلمہ۔ رواہ بخاری۔ آز پرو أسۍ انشاءاللہ تجوید القرآنُک 19ہِم درس۔ اور اتھ 19مِس درسس اندر وٕچھو أسۍ کہِ سببِ ادغام یا مدغم و مدغم فیہ کے اعتبار سے ادغام کی اقسام۔ یعنی ادغامُک یُس زن سبب چھُ، ادغامُک یُس زن وجہ چھُ، ادغام گوٚو مدغم گژھُن، یعنی اکھ حرف گژھِ بیٚکِس حرفس منٛز مدغم۔ چوٗنٛکہِ یہِ چھُ اَسہِ پتھ کُن تہِ پوٚرمُت، ییٚمہِ ساتہٕ اَسہِ ادغام تام تہٕ ادغام ناقص پریو، ییٚمہِ ساتہٕ اَسہِ نوٗن ساکن تہٕ تنویٖنٕکۍ قواعد چھِ پٔرمٕتۍ۔ گوٚو سببِ ادغام، ادغامُک یُس سبب چھُ، ادغامُک یُس وجہ چھُ، تَمہِ کہِ اعتبار یا مدغم تہٕ مدغم فیہ۔ مدغم تہٕ مدغم فیہ گوٚو، مطلب، مدغم گوٚو، مثلاً، اگر أسۍ ییٚتٮ۪تھ وٕچھو، دال تہٕ بیٚیہِ بیٛاکھ دال۔ یُس گۄڈٕنیُک دال چھُ، یہِ چھُ مدغم، یُس زَن ساکن چھُ۔ یہِ گژھِ مگر بیٚکِس دالَس منٛز ییٚلہِ یہِ رَلہِ، بیٚکِس دالَس وَنو أسۍ مدغم فیہ۔ مدغم، گۄڈٕنِکِس وَنو مدغم، یَتھ منٛز سُہ رَلہِ، تَتھ وَنو مدغم فیہ۔ گوٚو اَمہِ اعتبار، یعنی بسببِ ادغام، یعنی ادغامُک، یعنی یُس سبب چھُ، وجہ چھُ، تہٕ یا مدغم و مدغم فیہ یُس زَن چھُ، اَمہِ کہِ اعتبار ادغامٕکۍ اقسام۔ اَمہِ اعتبار چھِ ادغامٕکۍ ترٛےٚ قٕسم۔ اَمہِ اعتبار چھِ ادغامٕکۍ ترٛےٚ قٕسم۔ نمبر 1، ادغامِ مثلین، اور بیٛاکھ ادغامِ متجانسین، اور بیٛاکھ یعنی ترٛیٚیِم ادغامِ متقاربین۔ وٕچھو أسۍ یِم بالترتیٖب کہِ ادغامِ مثلین، ادغامِ متجانسین تہٕ ادغامِ متقاربین، یِم کیٛاہ گٔے۔ یِمو منٛز چھُ گۄڈٕنیُک ادغامِ مثلین، بیٛاکھ ناو ہٮ۪کو أسۍ اَتھ یہِ تہِ ؤنِتھ ادغامِ صغیر مثلین، ادغامِ مثلین یا ادغامِ صغیر مثلین۔ اَمِچ کیٛاہ چھِ تعریٖف؟ مدغم اور مدغم فیہ جب دونوں مخرج و صفات میں متحد ہوں۔ ییٚمہِ ساتہٕ مدغم تہٕ مدغم فیہ، یعنی یُس حرف یَتھ جزم چھُ، تہٕ پتہٕ چھُ یُس بٕتھِ بیٛاکھ متحرک حرف آسہِ، یُس گۄڈٕنیُک چھُ سُہ چھُ مدغم، دوٚیِم چھُ مدغم فیہ، یَتھ منٛز سُہ گۄڈٕنیُک حرف مدغم گژھِ۔ یعنی وننہٕ چھُ یِوان، ییٚلہِ ہسا مدغم تہٕ مدغم فیہ مخارجن منٛز تہٕ صفاتن منٛز متحد آسن، مخارج تہٕ صفات ییٚلہِ یِمن ہِوی آسن، متحد آسن یِم مخارجن منٛز تہِ، تہٕ یِم پتہٕ حروفن ہٕنٛدۍ صفات چھِ، تِمن صفاتن منٛز ییٚلہِ مدغم تہٕ مدغم فیہ متحد آسہِ، پہلا ساکن اور دوسرا متحرک ہو، گۄڈٕنیُک آسہِ ساکن، دوٚیِم آسہِ متحرک، یعنی دوٚیمِس آسہِ حرکت، تو پہلے کو دوسرے میں داخل کرنا۔ یعنی ییٚمہِ ساتن مدغم حرف یُس آسہِ، بیٛاکھ آسہِ مدغم فیہ، یِمن دُشوٕنی کیٛاہ آسہِ مناسبت؟ یِم آسن مخرجس تہٕ بیٚیہِ صفاتن منٛز آسن یِم متحد۔ اور گۄڈٕنیُک آسہِ ساکن، دوٚیِم آسہِ متحرک۔ گۄڈٕنیُک کرو أسۍ دوٚیمِس منٛز دٲخل، تٔتھۍ وَنو ادغامِ مثلین۔ ہاں، مثال چھِ قل لکم۔ بیٛاکھ مثال چھِ قد دخلوا۔ ییٚتہِ کرو أسۍ غور، ییٚتہِ أسۍ پران چھِ قل لکم، یُس یہِ لام چھُ، گۄڈٕنیُک لام، اَتھ چھِ جزم۔ گۄڈٕنِکِس لامس چھِ جزم۔ دوٚیمِس لامس چھِ تشدیٖد، دوٚیِم چھُ متحرک۔ أسۍ وَنو یہِ کہِ دوٚیِم چھُ متحرک۔ اَتہِ کیٛاہ گژھِ؟ گۄڈٕنیُک لام گژھِ دوٚیمِس لامس منٛز مدغم۔ گوٚو گۄڈٕنیُک لام چھُ مدغم تہٕ دوٚیِم چھُ مدغم فیہ۔ اَتہِ کِتھ پٲٹھۍ پَرو أسۍ؟ اَتہِ پَرو أسۍ قل لکم۔ وٕچھِو کیٛاہ چھِ فرق اَتھ۔ اگر زَن، مطلب، ہُتھ پٲٹھۍ تہِ پَرِ ہے اِنسان، مثلاً کانٛہہ زَن دَپہِ ہے، اگر أسۍ یِتھ کٔنۍ تہِ پَرو، مثال کے طور پر، گۄڈٕ پَرو قل الگ، پَتہٕ پَرو لکم۔ مثال، وۄنۍ کیٛاہ فرق چھِ ہُتھ تہٕ یَتھ؟ وٕچھ حظ، یہِ قل یی نہٕ تیٚلہِ جھٹکہٕ سۭتۍ پَرُن تھوڑا، اَتھ منٛز چھِ تھوڑا شدت ہِش یِوان، ییٚمہِ ساتہٕ تشدیٖد آسہِ۔ کُنہِ حرفَس ییٚمہِ ساتہٕ تشدیٖد چھِ آسان، سُہ چھُ تھوڑا شدتہٕ سان پٮ۪وان پَرُن۔ مثلاً، اَسہِ چھُ پَرُن یہِ، اگر أسۍ یِتھ کٔنۍ پَرو تشدیٖد ورٲے، تیٚلہِ چھُ پَرُن قل لکم۔ مگر ییٚلہِ أسۍ یَتھ تشدیٖد یورٕ لگاوو، تیٚلہِ چھُ پَرُن قل لکم۔ قل لکم۔ آ، سختی سان۔ یِتھے پٲٹھۍ بیٛاکھ مثال چھِ قد دخلوا۔ قد دخلوا۔ گۄڈٕنیُک دال چھُ مدغم، دوٚیِم دال چھُ مدغم فیہ۔ چوٗنٛکہِ گۄڈٕنیُک دال یُس چھُ، یہِ گژھِ دوٚیمِس دالَس منٛز دٲخل۔ پرنہٕ کِتھ پٲٹھۍ یِیہِ؟ یی پرنہٕ وۄنۍ قد دخلوا۔ وٕچھ حظ کۭژاہ فرق چھِ۔ یہِ چھُ اہم۔ اگر أسۍ مثلاً گۄڈٕنیُک دال کرو نہٕ دوٚیمِس دالس منٛز دٲخل کِہیٖنۍ، گۄڈٕنیُک دال زن کرو نہٕ أسۍ دوٚیمِس دالس منٛز دٲخل کِہیٖنۍ، وٕچھ تیٚلہِ کیٛاہ فرق پیٚیہِ؟ فرق پیٚیہِ تیٚلہِ یہِ، اگر أسۍ پرو الگ یہِ قد، یہِ چھُس بہٕ ییٚمِچ مثال دِوان، قد پرو الگ، دخلوا پرو الگ۔ اگر تُہۍ پرٛژھو تیٚلہِ کیٛاہ گژھِ اَتھ دالس پٮ۪ٹھ؟ تیٚلہِ گژھِ قلقلہ۔ ییٚلہِ أسۍ پرو قد، کیٛازِ اَسہِ چھُ پوٚرمُت قاف تا با جیم دال، ییٚمہِ ساتہٕ تِمن سکوٗن آسہِ، تِمن پٮ۪ٹھ گژھِ قلقلہ۔ تیٚلہِ گژھِ تَمہِ اعتبار یَتھ قلقلہ۔ أسۍ پرو الگ قد، پتہٕ پرو دخلوا۔ مگر ییٚلہِ أسۍ یَتھ منٛز یہِ مُدغم کرو، یہِ گوٚو مُدغم، یہِ بنیو مُدغم فی۔ وۄنۍ کیٛاہ یی پرنہٕ؟ قد دخلوا۔ وۄنۍ گژھِ اَتہِ، ییٚلہِ أسۍ پرو قد دخلوا، گوٚو قلقلہ گژھِ نہٕ، اس لیے یہِ زانُن ضروٗری۔ اوٚتام اوس یہِ، اگر أسۍ یہِ کرو نہٕ دٲخل اَتھ منٛز کِہیٖنۍ، ادغام کرو نہٕ اَتہِ کِہیٖنۍ، گوٚو تیٚلہِ یِم اَتھ پنٕنۍ یِم ہورٕ ضوابط چھِ یا قواعد چھِ، تِم روزن نہٕ تیٚلہِ برقرار کِہیٖنۍ۔ لہذا اَمہِ خٲطرٕ چھُ ضروٗری کہِ أسۍ تھاوو یہِ یاد، یُس زن یہِ ادغامِ مثلین چھُ، ییٚمہِ ساتہٕ مُدغم تہٕ مُدغم فیہِ مخارجن تہٕ صفاتن منٛز مُتحد آسن، گۄڈٕنیُک آسہِ یہِ حظ یہِ ساکن، دوٚیِم آسہِ متحرک، تَمہِ ساتہٕ گژھِ گۄڈٕنیُک دوٚیمِس منٛز دٲخل، یعنی مُدغم گژھِ مُدغم فیَس منٛز دٲخل، تہٕ أتھۍ وَنو أسۍ ادغامِ مثلین۔ مثلاً تھوڑا شدت سان یی پتہٕ یہِ پرنہٕ، قل لکم قد دخلوا۔ ٹھیٖک چھِ حظ؟ اچھا، یہِ کۭتیاہن حروفن منٛز چھِ یِوان لبنہٕ؟ مثلین کا 14 حروف میں ادغام ہوتا ہے۔ کۭتیاہن حروفن منٛز؟ چوٗنٛکہِ اختصار سببہٕ چھِ ییٚتہِ بورڈس پٮ۪ٹھ مےٚ کمٕے پہم مثال دِژمٕژ، البتہ بہٕ دِمہٕ تِم مثال تہِ انشاءاللہ یِتھَے کٔنۍ زبٲنی۔ ان کا مجموعہ یہ ہے، فع وکلم تہد بنذیر۔ یعنی یتھ منٛز چھِ یِم 14 حروف، فا عین واو کاف لام میم تا ہا دال با نون ذال یا را۔ گوٚو ییٚلہِ أسۍ یِم گٔنٛزراوو، یِم چھِ 14۔ یہِ چھُ مجموعہ، یِم زن مثلینٕکۍ یِم 14 حروف یِمن منٛز ادغام گژھان چھُ۔ تِم کٔژ چھِ وۄنۍ؟ 14۔ فع وکلم تہد بنذیر۔ 14 چھِ یِم۔ کٔژ چھِ یِم؟ 14۔ اچھا، یِہٕنٛز اگر أسۍ بالترتیب مثال دِمو، مثلاً گۄڈٕ دِمو أسۍ فاہٕچ مثال۔ فلا یسرف فی القتل۔ نتہٕ یسرف فی القتل چھِ الگ۔ مگر ییٚلہِ اَتہِ گژھِ ادغام، اَتہِ یی پرنہٕ فلا یسرف فی القتل۔ شدت یی اَتھ منٛز۔ پتہٕ وٕچھو أسۍ یہِ حظ یہِ بیٛاکھ عینٕچ مثال، تستطع۔ سورۃ الکہفس، ما لم تستطع علیہ صبرا۔ تستطع۔ گوٚو عین تہٕ عین آو أکسٕے جایہِ، یِمن چھِ چوٗنٛکہِ مخارجن منٛز تہِ مُتحد، صفاتن منٛز تہِ۔ اس لیے کیٛاہ گژھِ اَتہِ؟ ادغامِ مثلین۔ بیٛاکھ چھُ پتہٕ یہِ حظ یہِ، اَمہِ پتہٕ کیٛاہ چھُ؟ واو۔ جیسے ثم اتقوا واحسنوا۔ نتہٕ ثم اتقوا واحسنوا۔ مگر ییٚلہِ أسۍ مُدغم، مُدغم فیَس منٛز کرو دٲخل، تیٚلہِ پرن ثم اتقوا واحسنوا۔ یِتھے پٲٹھۍ پتہٕ چھِ بیٛاکھ کاف، اَتھ پرو أسۍ یدرککم الموت، یدرککم الموت۔ زٕ حروف گٔے جمع، یِم صفاتن تہٕ بیٚیہِ مخارجن منٛز مُتحد چھِ، اس لیے گژھِ اَتہِ ادغام مثلین۔ اَمہِ پتہٕ چھِ تا، مثلاً اگر أسۍ وٕچھو، اَمہِ پتہٕ چھِ لام چھِ اَتٮ۪تھ، یہِ حظ یہِ قل لکم، یعنی قل، یہِ سُہ چھِ کیٛاہ یہِ مثال، قل لکم۔ اَمہِ پتہٕ چھِ بیٛاکھ چیٖز حظ، سُہ چھُ کاف۔ مثلاً أسۍ، کاف آو، اَمہِ پتہٕ چھُ بیٛاکھ لام۔ مثلاً لامٕچ مثال ییٚمہِ ساتہٕ أسۍ وَنو، قل لکم، أتھۍ منٛز آیہِ لامٕچ مثال۔ ٹھیٖک چھِ حظ؟ کافٕچ آیہِ یدرککم الموتس منٛز۔ پتہٕ یُس وۄنۍ لام چھُ، سُہ آیہِ قل لکم۔ پتہٕ چھُ میٖم، فی قلوبہم مرض۔ گۄڈٕ چھُ اکھ میٖم، پتہٕ چھُ بیٛاکھ میٖم۔ اَمہِ پتہٕ وٕچھو أسۍ تاہٕچ مثال، فما ربحت تجارتہم۔ أسۍ چھِ وٕچھان سورہ بقرس منٛز، ربحت، حت، حت تجارتہم۔ ییٚلہِ أسۍ پرو فما ربحت تجارتہم، شدت سان پرو أسۍ۔ اور تَمہِ پتہٕ وٕچھو أسۍ، یہِ حظ چھِ یہِ ہا، یکرہن۔ زٕ حروف گٔے جمع، صفاتن تہٕ مخارجن مُتحد۔ پتہٕ چھِ یِتھے پٲٹھۍ دال، قد دخلوا، سُہ مثال وٕچھ اَسہِ یَتٮ۪تھ۔ اگر نہٕ أسۍ اَتہِ ادغام مثلین کرو، تیٚلہِ کیٛاہ گژھِ؟ قواعد پھٕٹن تیٚلہِ۔ آ، قد دخلوا۔ اَمہِ پتہٕ چھِ یِتھے پٲٹھۍ با، ولیکتب بینکم۔ نتہٕ چھُ ولیکتب بینکم۔ ییٚلہِ أسۍ پرو ولیکتب بینکم، ولیکتب بینکم۔ نتہٕ أسۍ پرو، برابر گژھِ ییٚمہِ کہِ پٲٹھۍ تیٚلہِ، اگر أسۍ پرو گۄڈٕ ولیکتب، ولیکتب زن پرو أسۍ یِتھ کٔنۍ، ولیک، یکتب۔ پتہٕ پرو بینکم۔ تیٚلہِ گژھِ ییٚتہِ تہِ قلقلہ۔ گژھِ نہ حظ؟ مگر ییٚلہِ أسۍ یہِ مُدغم فی یَس منٛز کرو یہِ ہیوٗ با، تیٚلہِ کیٛاہ یی پرنہٕ؟ وَلْیَکْتُب بَیْنَکُم، تُب بَیْنَکُم۔ یعنی وۄنۍ گژھِ نہٕ تیٚلہِ قلقلہ کِہیٖنۍ۔ اَمہِ پَتَن چھِ با پَتَن نوٗن۔ یُس زَن نوٗن چھِ، لَن نَدْعُوَ، لَن نَدْعُوَ۔ ٹھیٖک چھِ حظ؟ آ، اَتہِ چھِ گژھان یہِ ادغام مثلین۔ یِتھَے پٲٹھۍ چھِ پَتہٕ ذال، اِذ ذَہَبَ، نَتہٕ چھِ اِذ ذَہَبَ۔ اَتھ کیٛاہ یی پَرنہٕ مگر؟ اِذ ذَہَبَ۔ اور پَتہٕ بیٛاکھ مِثال، پَتہٕ چھُ یا، یا بُنَیَّ، یا بُ، نَتہٕ پَرِ نَے یا۔ وۄنۍ چھِ پَرُن شِدت سان، یا بُنَیَّ۔ اور تَمہِ پَتہٕ ٲخری، یۄس سُہ گٔے راچ مِثال، جیسے وَاذْکُرْ رَبَّکَ۔ مگر أسۍ کِتھ پٲٹھۍ پَرو یہِ؟ وَاذْکُرْ رَبَّکَ۔ کیٛازِ اَتہِ گٔے زٕ حروف جمع، یِم مخارجن تہٕ صفاتن منٛز چھِ متحد۔ گۄڈٕنیُک چھُ ساکن، دوٚیِم چھُ متحرک، اس لیے گژھِ ادغام مثلین یا ادغام صغیر مثلین۔ ٹھیٖک چھِ حظ؟ گوٚو یہِ کۭتیاہن حروفن منٛز چھِ یِوان لبنہٕ؟ مثلین کا 14 حروف میں ادغام ہوتا ہے۔ ٹھیٖک چھِ حظ؟ مگر اَتہِ تھاوو أسۍ اکھ نوٹ، مٲنۍ تو تُہۍ یاد، حروف مدہ، الف واو یا اس قاعدے سے مستثنیٰ ہے۔ حروف مدہ یِم چھِ، تِم چھِ ییٚمہِ قٲیدٕ نِش مستثنیٰ۔ یعنی اگر تِم یِتھ کٔنۍ لبنہٕ یِن تہِ، مگر تِمن منٛز چھُنہٕ ادغام مثلین گژھان یِتھ کٔنۍ کینٛہہ، لہذا ان کا ادغام نہیں ہوگا۔ جیسے قالوا وما لنا، ییٚتہِ آیہِ نا زٕ واو أکسٕے جایہِ؟ دۄنوَے چھِنہٕ حظ مخارجن تہٕ ہُتھ منٛز صفاتن منٛز، مگر اَتہِ کیٛاہ یی پرنہٕ؟ اَتہِ یی نہٕ پرنہٕ یِتھ پٲٹھۍ کِہیٖنۍ، قالوا یی نہٕ پرنہٕ، اَتہِ چھُ قالوا وما لنا۔ یِتھَے پٲٹھۍ فی یومن، اَتہِ چھِنہٕ حظ یِم نَتہٕ زٕ یا أکسٕے جایہِ صفاتن منٛز، مخارجن منٛز سیم، مگر اَتہِ یی پرنہٕ الگ فی یومن۔ گوٚو اَتہِ چھِنہٕ شِدت سان پَرُن کِہیٖنۍ۔ وُچھ اَسہِ یہِ ادغامِ مثلین یا ادغامِ صغیر مثلین۔ بیٛاکھ قٕسم وُچھ اَسہِ ادغامِ متجانسین۔ سُہ وُچھو گۄڈٕ تہِ کیٛاہ گوٚو، ادغامِ متجانسین گوٚو کیٛاہ؟ ادغامِ متجانسین، مدغم اور مدغم فیہ، یہِ آو اَسہِ سمجھ؟ ہاں، جزاک اللہ، یہِ روزاو۔ البتہ یا لین اور واو لین کا اپنے جیسے حروف میں ادغام ہوگا، مثلاً لدی عصوا وکانوا۔ یعنی ییٚتٮ۪تھ وٕچھو اَسہِ اضٲفی طور، اگر زن حروف مدہ آسن یِتھ کٔنۍ، تِمن منٛز، تِم چھِ اَمہِ قٲیدٕ نِش مستثنیٰ، تِمن منٛز گژھِ نہٕ ادغام کِہیٖنۍ۔ مگر اگر ہسا وۄنۍ یا لین آسہِ یا واو لین، یا لین، یا مدہ نہٕ کینٛہہ۔ یا لین کیٛاہ گوٚو؟ اگر یا آسہِ پانہٕ جزم، اَمہِ برٛونٛہہ آسہِ زبر۔ گوٚو اگر اَمہِ برٛونٛہہ زیر آسہِ، تیٚلہِ چھِ یا مدہ۔ یِتھَے پٲٹھۍ چھِ واو لین، واو مدہ نہٕ کِہیٖنۍ، سۄ یی ہیٚرِ کَنہِ۔ واو لین، ییٚمہِ ساتہٕ واوَس آسہِ جزم، اَمہِ برٛونٛہہ آسہِ زبر۔ اگر وۄنۍ یا لین آسہِ یا واو لین آسہِ، یِمن گژھِ، یِم زن اُمنٕے ہی حروف آسن، تِمن منٛز گژھِ ادغام۔ مثلاً أسۍ چھِ وٕچھان ییٚتٮ۪تھ لدی، لدی۔ اَتہِ چھُنہٕ حظ یہِ یا یُس زن چھُ لدی، اَمہِ برٛونٛہہ چھَنہٕ چوٗنٛکہِ زیر کِہیٖنۍ۔ اصلی چھِ یِم زٕ یا۔ لدی یا۔ اس لیے اَتہِ گژھِ، اَتہِ یی لبنہٕ یہِ ہُہ صفت۔ لدی۔ یِتھَے پٲٹھۍ عصوا وکانوا۔ ییٚتہِ تہِ آسہِ زٕ واو۔ حالانکہ اَسہِ وٕچھے پٮ۪ٹھ کَنہِ تہِ آیہِ زٕ واو۔ مگر اَتہِ کیٛازِ گوٚو نہٕ؟ اَتہِ گوٚو نہٕ اَمہِ سببہٕ کِہیٖنۍ، اَتہِ یُس یہِ واو چھُ، یا واو مدہ۔ مگر ییٚتہِ چھِ یہِ واو لیٖن۔ ییٚتہِ چھِ یہِ واو، کیٛازِ ییٚتہِ کیٛازِ چھِ واو مدہ؟ یہِ واو مدہ گوٚو سُہ واو، ییٚلہِ واوَس آسہِ پانَس جزم، تَمہِ برٛونٛہہ آسہِ پیش۔ ییٚتہِ چھُ سُے واو مدہ۔ ییٚتہِ چھِ واو لیٖن، واو لیٖن گوٚو اگر واوَس آسہِ جزم، تَمہِ برٛونٛہہ آسہِ زبر۔ اس لیے ییٚمہِ ساتہٕ یہِ واو لیٖن آسہِ، تَمہِ ساتہٕ یی یہِ صفت لبنہٕ۔ أسۍ پَرو ییٚتہِ عصوا وکانوا، عصوا وکانوا، عصوا وکانوا۔ گوٚو عصوا وکانوا پوٚر اَسہِ، پوٚر تھوڑا شدت سان یہِ، تہٕ اَتھ منٛز آیہِ تیٚلہِ ادغام مثلینٕچ صفت لبنہٕ۔ دوٚیِم قسم چھِ ادغامِ متجانسین۔ سُہ وٕچھو تہِ کیٛاہ گوٚو۔ مدغم اور مدغم فیہ۔ یہِ آو نہ حظ وۄنۍ سمجھ؟ مدغم اور مدغم فیہ جب مخرج میں متحد ہوں، مخرج میں اور صفات میں مختلف ہوں۔ ہیٚرِ کنیُک چھُ دۄشوٕنی منٛز سیم۔ یِم آسان متجانسینس منٛز کیٛاہ چھِ آسان؟ مدغم تہٕ مدغم فیہ مخرجن منٛز آسان متحد، مگر صفاتن منٛز آسان الگ۔ سُہ یی اَسہِ مثالو سۭتۍ سمجھ، صفاتن منٛز الگ آسُن۔ پہلا ساکن ہو اور دوسرا متحرک ہو، تو پہلے کو دوسرے میں داخل کرنا، یعنی باقی رلہِ ییٚتہِ پٮ۪ٹھ یہِ۔ مدغم تہٕ مدغم فیہ مخارجن منٛز آسان سیم، صفاتن منٛز آسان مختلف، مگر گۄڈٕنیُک آسہِ ساکن ہُمہِ پٲٹھۍ، دوٚیِم آسہِ متحرک، تیٚلہِ گژھِ گۄڈٕنیُک ادغام کتھ منٛز؟ دوٚیمِس منٛز۔ گوٚو صرف آسہِ یہِ فرق ادغام مثلینس تہٕ ادغام متجانسینس، ییٚتہِ آسان دۄنوَے حرف مدغم تہٕ مدغم فیہ مخارجن تہٕ صفاتن منٛز متحد، ییٚتہِ آسان صرف مخارجن منٛز متحد، صفاتن منٛز نہٕ کینٛہہ، باقی آسہِ کنڈِشن سیم۔ ٹھیٖک چھِ حظ؟ سُہ وٕچھو أسۍ مثالو سۭتۍ۔ مثلاً اگر أسۍ وٕچھو مثال، وکفرت طائفة۔ اَتہِ چھِ أسۍ وٕچھان تا تہٕ بیٚیہِ طا، یہِ ہیوٗ تا یُس چھُ، یہِ گوٚو مُدغم، پا گوٚو مُدغم فی۔ یِم دۄنوٕنی یہِ چھِ، مخرج چھِ یِمن سیم۔ مٲنِو تُہۍ، آ، یِتھ پٲٹھۍ ہم جِنس چھِ آسان۔ ٹھیٖک چھِ حظ؟ تا تہٕ طا۔ تا تہٕ طا ییٚلہِ وٕچھو، مخرج چھُنہٕ حظ یِمن سیم، مگر صفات چھِنہٕ یِمن ہِوی کِہیٖنۍ۔ یُس یہِ طا چھُ، یہِ چھُ کَتھ منٛز یِوان؟ یہِ چھُ حروف مستعلیَن منٛز یِوان، یہِ چھُ موٚٹ پٮ۪وان پَرُن۔ گوٚو صفات چھِ یِمن الگ الگ۔ تاہَس چھِ پَنٕنۍ صفات، تاہَس منٛز چھِ ہمس یِوان لَبنہٕ یا باقی صفات، یہِ طا چھِ یِوان موٚٹ پَرنہٕ۔ وۄنۍ أسۍ ییٚمہِ ساتہٕ ییٚتہِ پَرو، وَكَفَرَت طائفة، وَكَفَرَت۔ وٕچھ مسلہٕ، أسۍ پَرو تا کِنہٕ طا؟ اَسہِ کیٛاہ چھُ پَرُن وۄنۍ؟ ییٚلہِ أسۍ وۄنۍ طا پَرو، یہِ ہیوٗ تا یی نہٕ وۄنۍ پَرنہٕ کِہیٖنۍ۔ گوٚو یَتھ چھِ پَنٕنۍ صفات الگ۔ أسۍ پَرو وَكَفَرَت، اوٚتام اوس پَرُن رَت، مگر وٕنۍ کیٛاہ چھُ پَرُن اَسہِ؟ اَسہِ چھُ پَرُن وَكَفَرَت طائفة، وَكَفَرَت طائفة۔ ٹھیٖک چھِ حظ؟ گوٚو یہِ کَتھ تھاوٕنۍ چھِ اَسہِ اَتٮ۪تھ یہِ یاد۔ اچھا، یہِ کۭتیٛاہَن اوس گژھان 14 حروفَن منٛز؟ متجانسین کا سات حروف میں ادغام ہوا ہے۔ کۭتیٛاہَن حروفَن منٛز؟ ستَن منٛز۔ چھ میں تام اور ایک میں ناقص۔ شٮ۪ن منٛز چھُ گژھان تام۔ شٮ۪ن منٛز کیٛاہ چھُ گژھان؟ مُکمل۔ آ، یعنی یہِ چھُ وٕچھمُت اَسہِ پَتھ کُن تہِ تام کیٛاہ گوٚو۔ آ، تہٕ ییٚمہِ ساتہٕ مُکمل سُہ رَلہِ، منٛزٕ یی نہٕ نوٗن ساکِن یا تنویٖنٕچ آواز کِہیٖنۍ، یا تَمہِ حرفٕچ آواز روزِ نہٕ باقی کِہیٖنۍ۔ تہٕ شٮ۪ن منٛز چھُ گژھان تام، أکِس منٛز کیٛاہ چھُ گژھان؟ ییٚتہِ چھِ صرف اَسہِ تامچہِ مِثال ییٚتہِ لیٚچھمٕژ، ناقصٕچ وَنہٕ بہٕ یِتھَے کٔنۍ مِثال اِنشاءاللہ۔ وۄنۍ وٕچھو أسۍ سُہ کیٛاہ، اَمچہِ مِثالو سۭتۍ کَرو أسۍ سَمجھنٕچ کوٗشِش، ادغام متجانسین گوٚو کیٛاہ۔ مثلاً، تا کا طا میں، ییٚمہِ ساتہٕ تاوُک ادغام گژھِ کَتھ منٛز؟ طاہَس منٛز۔ تاوُک ادغام گژھِ طاہَس منٛز۔ ٹھیٖک چھِ حظ؟ چوٗنٛکہِ اَتھ چھِ مخرج کُنُے، مگر صفات چھِ الگ الگ۔ مثلاً، فآمنت طائفة، فآمنت، نت۔ گوٚو اَتہِ شدت یی اَتھ منٛز اَمہِ اعتبار کہِ یَتھ منٛز چھِ تشدیٖد۔ ٹھیٖک چھِ حظ؟ گۄڈٕنیُک تا چھُنہٕ، گژھِ مُدغم کَتھ یَس منٛز؟ دوٚیمِس تاہَس منٛز۔ ٹھیٖک چھِ حظ؟ یہِ کَتٮ۪تھ چھُ یہِ لفظ؟ یہِ چھُ قرآن حکیٖمَس اندر، سورۃ الصافات، آیت نمبر 14۔ دوٚیِم مثال چھِ تا کا دال میں۔ تا تہٕ دال مخرج چھُنہٕ حظ کُنُے یِمن، مگر صفات چھِ الگ الگ۔ صفات چھِ اَتھ الگ الگ۔ مثلاً، اجیبت دعوتکما، نتہٕ چھِ اصلی لیکھِتھ اجیبت دعوتکما، مگر اَسہِ کیٛاہ چھُ وَنُن؟ اجیبت، بت دعوتکما۔ تاوُک ادغام گژھِ کَتھ منٛز؟ دالَس منٛز۔ یہِ چھُ سورہ یوٗنس، آیت نمبر چھِ یہِ 91۔ بیٛاکھ مثال چھِ ترٛیٚیِم، دال کا تا میں، مخرج چوٗنٛکہِ سیم، ٹھیٖک چھِ حظ؟ مگر صفات چھِ کُنُے، یہِ چھُ ہُمیُک اُلٹہٕ مٲنِو تُہۍ۔ ہُتہِ گٔیا تا کا دال میں، وۄنۍ اگر یہِ کیٛاہ، تا کا دال میں، ییٚتہِ چھِ دال کا تا میں۔ مثلاً، وجدتموہم، وجدتموہم۔ گوٚو دالُک ادغام گژھِ ییٚتہِ کَتھ منٛز؟ تاہَس منٛز۔ سورۃ النساء، آیت نمبر چھِ یہِ 89، 91۔ پَتہٕ چھِ ژوٗرِم، ذال کا ظا میں۔ ذال تہٕ ظا، مخرج کُنُے مگر صفات چھِ۔ خص ضغط قض، تَتہِ چھِ ظا یِوان حروف مستعلیَن منٛز، مۄٹٮ۪ن حروفَن منٛز۔ گوٚو اَتھ چھِ صفات پَنٕنۍ تہٕ ہُتھ چھِ پَنٕنۍ صفات۔ کینٛہہ صفت چھِ رَلان تہِ، مگر کینٛہہ چھِ آسان اضٲفی تہِ۔ اَمِچ مثال چھِ اذ ظلمتم۔ اذ، اَتہِ گژھِ ذالُک ادغام ظاہَس منٛز۔ وۄنۍ کیٛاہ چھُ پَرُن اَسہِ؟ اذ، اذ، اذ ظلمتم، اذ ظلمتم۔ یہِ چھُ سورہ زخرف، آیت نمبر 39۔ بیٛاکھ مثال چھِ ثا کا ذال میں۔ مخرج چھُنہٕ حظ کُنُے؟ مگر صفت چھِ الگ الگ۔ اَمِچ مثال چھِ یلہث ذالک۔ لیکھِتھ چھِ یلہث ذالک۔ مگر اَتہِ چھُ یِوان وَننہٕ کہِ اَتہِ ہسا گژھِ ثاوُک ادغام گژھِ ذالَس منٛز۔ تَمہِ اعتبار کیٛاہ چھُ تیٚلہِ پَرُن؟ یلحظ ذالک۔ یلحظ ذالک۔ ٹھیٖک؟ سورۃ الاعراف، آیت نمبر 176۔ بیٛاکھ مثال چھِ تہٕ ٲخری، یُس زَن اَتھ تامَس منٛز، شٮ۪ن منٛز چھُ گژھان تام۔ شیٚیِم چھِ با کا میم میں۔ اَتھ چھِ ہنا فرق۔ با تہٕ میٖم، اَتھ چھُ مخرج کُنُے، مگر با چھِ تری والا حصہ، یَتھ چھِ خشکی والا حصہ، یعنی وُٹھُن رَل، مگر چھِ وُٹھٕے رَلاوٕنۍ۔ با کا میم میں، جیسے ییٚتہِ لیکھِتھ چھُ ارکب معنا، مگر اَتھ کیٛاہ چھِ وَنان، اَتہِ کِتھ کٔنۍ گژھِ ادغام؟ باوُک گژھِ میٖمَس منٛز۔ اَتہِ کیٛاہ یی وۄنۍ پَرنہٕ؟ ارکب معنا۔ ٹھیٖک چھِ حظ؟ یہِ کَتہِ چھِ؟ سورہ ہود، آیت نمبر چھِ یہِ 42۔ ییٚتہِ تھاوو اَکھ اضٲفی کَتھ اَکھ یاد، تَوَے چھِ اَتھ نِشان تھوٚومُت۔ یعنی یُس زَن یِم زٕ لفظ چھِ، یلحظ ذالک تہٕ ارکب معنا یا ارکب معنا۔ ٹھیٖک، اَتھ کیٛاہ چھُ وجہ؟ اَتھ چھُ یِوان وَننہٕ، بطریقِ شاطبی ہسا چھِ یَتھ منٛز ادغامٕے کَرُن۔ ادغام گژھِ ذالَس منٛز، باو گژھِ میٖمَس منٛز، مگر بطریقِ زجری۔ ٹھیٖک چھِ حظ؟ اَمہِ خٲطرٕ چھِ اَسہِ وضاحت خٲطرٕ کِتاب وٕچھنہِ۔ بطریٖقِ زجری چھِ دۄشوَے چیٖز یَتھ منٛز مشروع، دۄنوَے چیٖز جٲیِز، کہِ أسۍ ہٮ۪کو ییٚتہِ ادغام تہِ کٔرِتھ، أسۍ ہٮ۪کو اظہار تہِ۔ گوٚو ییٚلہِ اظہار کَرو، تیٚلہِ پَرو سیوٚد یلہث ذالک۔ ییٚلہِ وۄنۍ ادغام کَرو، یلہث ذالک۔ یَتھ منٛز ییٚلہِ أسۍ اظہار کَرو، ارکب، با چھُنہٕ حظ تیٚلہِ ظٲہِر کَرُن، اظہار گوٚو نا، ارکب معنا۔ تہٕ مگر ییٚلہِ ادغام کَرو، تیٚلہِ پَرن ارکم معنا، یعنی بطریٖقِ زجری چھِ یِمن دۄن لفظن منٛز دۄشوَے جٲیِز۔ اَمہِ پَتہٕ گوٚو یِم شےٚ یِم چھِ، یِمن شٮ۪ن منٛز کیٛاہ چھِ گژھان؟ شٮ۪ن منٛز چھِ گژھان تام، مگر چھِ گژھان تام۔ أکِس منٛز کیٛاہ چھِ گژھان؟ ناقص۔ سُہ اکھ چھِ مثلاً طاق طام۔ آ، طاق، اکھ گوٚو ییٚتہِ طاق طام۔ یہِ چھُ اُلٹہٕ اَمیُک، مٲنۍ تو تُہۍ۔ طاق طام۔ مثلاً لئن بسطت۔ لئن، مثلاً اگر أسۍ مثال یا بیٛاکھ مثال دِمو۔ أحطت۔ اَتھ منٛز گژھِ ناقص۔ کِتھ پٲٹھۍ؟ أحطت۔ اَتہِ روزِ ییٚمہِ تاچ آواز باقی۔ یہِ چھُنہٕ سیوٚد پَرُن، اَکھ گوٚو یہِ أحطت۔ تُہۍ وٕچھِو، یہِ چھِ قُرا تہِ کیٛاہ چھِ، اللہ تعالیٰ کٔرِن تھٲیِن أہٕنٛدۍ حسنات قبوٗل، سیئات کٔرِنکھ معاف۔ یِمو یِم آسٲنی چھِ تھایمَژٕ تاکہِ عام قاریَس گژھِ سہل۔ تُہۍ وٕچھِو، یہِ چھُ بھاری تہِ گژھان۔ اگر ییٚتٮ۪تھ ناقص کَرو نہٕ أسۍ کِہیٖنۍ۔ ٹھیٖک چھِ حظ؟ یعنی ادغام متجانسین یُس أسۍ پَران چھِ۔ پَتہٕ اَتھ منٛز یُس سُہ شیٚیو پَتہٕ شٮ۪ن منٛز چھُ گژھان تام، أکِس منٛز چھُ گژھان ناقص۔ اگر نہٕ سُہ أسۍ پَرو نا یہِ أحط، یہِ گژھِ گوٚب پَرُن۔ أحط، أحط۔ ییٚلہِ أسۍ پَرو نا أحط، أحط۔ اَکھ گژھِ یہِ زیٖنت تہِ بَڑِ اَتھ اور سہل تہِ چھُ گژھان۔ أحط، أحط۔ گوٚو ییٚتٮ۪تھ چھُنہٕ، یہِ چھُنہٕ ہُہ ہیوٗ ادغام ناقص کینٛہہ، ییٚتہِ نوٗن ساکن تہٕ تنویٖنٕچ آواز چھِ باقی روزان، یُس پَتھ کُن چھُ پوٚرمُت، یہِ چھُ بدل، یہِ چھُ ادغام متجانسین۔ ییٚمہِ ساتہٕ دۄن حرفن آسہِ مخرج کیٛاہ؟ مخرج آسہِ یِمن سیم، متحد آسن تَتھ منٛز، مگر صفاتن منٛز آسن مختلف۔ گوٚو یہِ، یُس یہِ تا تہٕ طا چھُ، یِمن چھُ مخرج کُنُے، مگر صفات چھِکھ الگ الگ۔ اس لیے اَتھ منٛز گژھِ ناقص، ادغام متجانسین، مگر کُس ہیوٗ؟ تام نہٕ کینٛہہ، ناقص۔ اَتھ یی پَرنہٕ أحط، أحط۔ اَتہِ روزِ تاچ آواز، تا تہِ چھُ اَسہِ پَرُن یورٕ لٲزمَن، کیٛازِ اَتہِ چھُ ادغام کَرُن تاوُک تاس منٛز، مگر اَتہِ گژھِ ناقص، اَتہِ روزِ تاچ آواز تہِ باقی۔ سمجھ آو حظ یوٚت تام؟ اَمہِ پَتہٕ وٕچھ اَسہِ ترٛیٚیِم قٕسم کیٛاہ چھِ اَتہِ، ادغامِ متقاربین۔ اَمِچ دِمو أسۍ سرسٔری طور مثال، کیٛازِ یہِ چھُ واریاہ حدس تام رَلان، یُس اَسہِ پَتھ کُن چھُ پوٚرمُت ادغامِ، یہِ حظ یہِ، یُس زَن اَسہِ پوٚرمُت چھُ تام تہٕ ادغامِ ناقص۔ تہٕ تَتہِ چھِ اَسہِ وٕچھمُت تامچہِ مثال تہٕ ناقصٕچ مثال۔ تِمَے مثال چھِ غالباً یَتھ منٛز تہِ۔ یعنی یہِ چھُ سُے، یِتھ کٔنۍ أسۍ ادغام تام کٕمَن حروٗفَن منٛز گژھان، ادغام ناقص کٕمَن حروٗفَن منٛز گژھان۔ اگر أسۍ ویوٚٹھ پٲٹھۍ یَتٮ۪تھ مطلب وَنو تہِ، گۄڈٕ وٕچھو متقاربین گوٚو کیٛاہ؟ متقاربین کیٛاہ، مدغم متقاربین کیٛاہ گوٚو؟ مدغم اور مدغم فیہ جب قریب المخرج ہو، قریب المخرج۔ مدغم تہٕ مدغم فیہ، یِم دۄشوے حروف آسَن قریب المخرج، یعنی سیم مخرج آسٮ۪کھ نہٕ، البتہ نزدیٖک نزدیٖک آسہِ یِہُنٛد مخرج۔ پہلا ساکن اور دوسرا متحرک ہو، تو پہلے کو دوسرے میں داخل کرنا، جیسے من ربہ، من ربہ، من ربہ۔ اَتہِ چھُ نوٗن تہٕ بیٚیہِ را، یِم چھِ قریب المخرج۔ من ربہ۔ ٹھیٖک چھِ حظ؟ یِتھَے کٔنۍ چھِ بیٛاکھ چیٖز تھاوُن اَتھ منٛز یاد، متقاربین کے مدغم فیہ حروف، متقاربین کا بھی سات حروف میں ادغام ہوا ہے۔ اَمیُک تہِ چھُ ستن منٛز، تین میں تام، دو میں ناقص اور دو مختلف فیہ ہیں۔ گٔے ترٛےٚ زٕ پانٛژھ، پانٛژھ زٕ گٔے ستھ۔ تہٕ گوٚو تَمہِ چہِ تہِ چھِ پَتہٕ مثال، مثلاً ییٚمہِ ساتہٕ نوٗنُک گژھِ راہَس منٛز، من ربہ، ییٚمہِ ساتہٕ نوٗنُک گژھِ لامَس منٛز، من لدنہ، لامُک گژھِ راہَس منٛز، قل رب، گٔے یِم تامچہِ مثال۔ ناقصٕچ مثال زٕ، مثلاً ییٚمہِ ساتہٕ نوٗنُک ادغام گژھِ واوَس منٛز، من وال، من وال۔ دوٚیِم، نوٗنُک گژھِ یاہَس منٛز، جیسے من یقول۔ اور زٕ حروف چھِ، زٕ چھِ پَتہٕ مختلف فیہ۔ اَمہِ چہِ مثال کیٛاہ چھِ؟ ییٚمہِ ساتہٕ قافُک ادغام گژھِ کافَس منٛز۔ یِم چھِنہٕ چونکہ قریب المخرج، قاف، زبان کی جڑ، اس کے بیچ، اس کے مقابل اوپر کا تالو، قاف۔ اور یُس کاف چھُ، سُہ چھُ زیٚیہِ ہُنٛد زَن موٗل چھُ جڑ تَمہِ ہیوٚر پَہمَتھ، گوٚو یِم چھِ قریب المخرج، مگر صفات چھِ الگ الگ۔ گوٚو قافُک ییٚمہِ ساتہٕ کافَس منٛز گژھِ ادغام، مثلاً اگر وٕچھو أسۍ یِتھ پٲٹھۍ، الم نخلقکم۔ یِتھ پٲٹھۍ، الم، نوٗن تہٕ خا، نخ، لُک، الم نخلقکم، الم نخلقکم۔ وٕچھ حظ، یُس یہِ چھُنہٕ حظ، ألم نخلق، یہِ چھُ کاف یَتَتھ، ہاں؟ ألم نخلقکم۔ گۄڈٕ چھُ کاف، پَتہٕ چھُ قاف۔ یِم چھِ قریب المخرج۔ ٹھیٖک چھِ حظ؟ ألم نخلقکم، مگر یِم چھِ کٕم ہی؟ یہِ چھُ مختلف فی۔ اَتھ چھِ وَنان اولیٰ ہسا چھِ یہِ کہِ اَتہِ مطلب تامٕچ اولیٰ، یعنی أسۍ پَرو ألم نخلقکم، لُق، یہِ ہیوٗ کاف پَرو نہٕ، یعنی ادغام کَرو اَمہِ کافُک أسۍ یَتھ قافَس منٛز، کافُک کَرو قافَس منٛز ادغام، أسۍ پَرو ألم نخلقکم۔ یہِ چھُ چوٗنٛکہِ مختلف فی، مگر اولیٰ چھِ یِوان اَتھ منٛز تہِ وَننہٕ، اَتہِ گژھِ کافُک ادغام قافَس منٛز، اَتھ پَرو ألم نخلقکم۔ ٹھیٖک چھِ حظ؟ بیٛاکھ مثال چھِ اَمِچ مختلف فی، ییٚمہِ ساتہٕ نوٗنُک ادغام گژھِ میٖمَس منٛز، جیسے من مال، من مال، یہِ چھُ مختلف فی چھُ یہِ، یُس زَن یہِ من مال اَسہِ مثال دِژ۔ گوٚو، یُس زَن أزیُک درس اوس، أزکِس درسَس منٛز وٕچھ اَسہِ یہِ حظ یہِ بسبب ادغام، یعنی سبب ادغام یا مدغم و مدغم فیہ کے اعتبار سے ادغام کی قسمیں یا ادغام کی اقسام۔ اَمِکۍ چھِ چوٗنٛکہِ ترٛےٚ قٕسم، ادغام مثلین، ادغام متجانسین، ادغام متقاربین۔ اور پتہٕ کٔر اَسہِ سُہ مثالو سۭتۍ سمجھنٕچ کوٗشِش۔ اور أسۍ تھاوو اَتہِ اکھ ویٚٹھ کتھ تہِ یاد عام قاری سٕنٛدِ خٲطرٕ۔ ویٚٹھ کتھ تھاوو أسۍ یاد، سُہ چھُ یہِ، اگر گۄڈٕنِکِس حرفس آسہِ، مثلاً کُنہِ جایہِ چھُ حرف کانٛہہ، جیسے لیکھِتھ چھُ مثلاً قد، ٹھیٖک چھِ حظ؟ پتہٕ چھِ دخلوا۔ اکھ موٚٹ کتھ تھاوو أسۍ یاد، حالانکہِ اَتھ چھِ پنُن کینٛہہ زوجار تہِ یا اَتھ چھِ پنٕنۍ قواعد، مگر ویٚٹھ کتھ اکھ تھاوو یاد عام قاری سٕنٛدِ خٲطرٕ۔ اگر زن أسۍ وٕچھو کُنہِ جایہِ زٕ حرف آسن، گۄڈٕنِکِس آسہِ جزم، دوٚیمِس آسہِ تشدیٖد، تتہِ چھُنہٕ جزمہِ وول حرف ویوٚٹھ پٲٹھۍ، یعنی سُہ روزِ سایلنٹ۔ مگر ییٚتہِ کیٛاہ وَنو أسۍ؟ ییٚتہِ ییٚمہِ کِس اصطلاحس منٛز وَنو أسۍ تجویٖد کِس اصطلاحس منٛز، تَتہِ گژھِ ہُمیُک گژھِ بیٚکِس منٛز ادغام۔ گوٚو أسۍ پَرو قد دخلوا، یہِ ہیوٗ دال یہِ چھُ، اَمیُک ادغام گژھِ کَتھ منٛز؟ ٹھیٖک، أسۍ کیٛاہ رَلاوو قاف ڈایریکٹ کَتھ سۭتۍ؟ دالہٕ سۭتۍ۔ أسۍ پَرو قد دخلوا۔ ٹھیٖک چھِ حظ؟ یہِ چھُ تھاوُن اَسہِ یاد۔ تہٕ یہِ چھُ بیٚیہِ اَمہِ اعتبار تہِ سَمجھُن زِ ییٚمہِ ساتہٕ اَسہِ نوٗن ساکن تہٕ تنویٖنٕکۍ قواعد پَرے، تَتہِ تہِ پَرے اَسہِ چوٗنٛکہِ ادغام۔ ٹھیٖک چھِ حظ؟ مگر یہِ چھُ تَمہِ نِش مُختٔلِف، یہِ ہیوٗ زَن، یِم زَن ادغامِ مثلین، ادغامِ متجانسین تہٕ ادغامِ متقاربین۔ اللہ تعالیٰ بَنٲیِن سانہِ خٲطرٕ قرآن سَمجھُن، ہیٚچھُن، ہیٚچھناوُن سہل تہٕ آسان، بیٚیہِ بَنٲیِن پننہِ رضا خٲطرٕ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔